This book is yours. یہِ کِتاب چھِ چٲنۍ۔ یہِ کِتاب چھِ چٲنۍ۔ Please pass me the butter. مہربٲنی کٔرِتھ دِتہٕ مےٚ تھٔنۍ۔ مہربٲنی کٔرِتھ دِتہٕ مےٚ تھٔنۍ۔ May I go to the toilet? بہٕ ہٮ۪کا باتھ روٗم گٔژھِتھ؟ بہٕ ہٮ۪کا باتھ روٗم گٔژھِتھ؟ Your bath is ready. چانہِ سرٛانہٕ خٲطرٕ چھُ گرم پوٗنۍ تیار۔ چانہِ سرٛانہٕ خٲطرٕ چھُ گرم پوٗنۍ تیار۔ I'll miss you. مےٚ پٮ۪کھ ژٕ یاد۔ مےٚ پٮ۪کھ ژٕ یاد۔ I've lost a little weight. مےٚ چھُ تھوڑا وزن کم گوٚمُت۔ مےٚ چھُ تھوڑا وزن کم گوٚمُت۔ I'm glad to see you. ژےٚ وٕچھِتھ گوس بہٕ خۄش۔ ژےٚ وٕچھِتھ گوس بہٕ خۄش۔ Why did you do that? ژےٚ کیٛازِ کوٚرُتھ یہِ؟ ژےٚ کیٛازِ کوٚرُتھ یہِ؟